تمام کشیر ہندین جوانن جوان کورین مالس ماجہ چھس بہ اکھ تہندس خدمت مز بڑ ادب سان گزارش کران کیاز یتن چھن تہ حاضری یوت کہ یہ گھ پور کشیر میڈیا اس پٹھ کتھ ٹھیک اس لیے چھس بہ سارن کرن یہ درخواست سان کور آز اکثر گھن غلط شکار چھا واپر مردن ہن شکار سان لڑکہ تہ گھن شکار مگر تہ پائے ات مز گرے خطا اخ بہ ون سہ بوڑ خطا کیا چھ بہ ون سہ وچھو بلائے لگے کیا چھ اولاد بچر چھ لکٹ چھنا یم چھ معصوم یم چھ سکول پٹھ یون تھکت پھٹت یم چھ آسان محبت کے بھوکے پیاسے اگر یمن مول موج دینا وقت محبت سان یم کرن نہ غلطی کیاز یل یمن مول دی تیوتہ محبت نیچس تو کورِ تیوتہ محبت یل نہ مول تھائے پننہ کورِ پرائے کیا کانہ چیز کانہ محبت امس اگر واپر لڑکہ ون ٹار پر نیٹس پہ بہ کر ہو بہ کر یہ گھس نا امپریس کیاز امس چھنا مال سوری دتمت چھنس نا ہایا چھا کن نا یل کور گھر آئے مول بیٹھ نیٹس پہ موج بیٹھ رائس کوکرس مزے بت تراون تراون تتھی تو وچھن موٹ مول بیٹھ حمامس پس تو وچھن نیٹ کور یون دوائی تری لٹ کچنس مز کرن نا مے آلو تم تو مچھس پرسنی تمس چپر نیٹس پہ واپر مر ٹار ون ہو چکر ہوئے ہوں سہ دان تم مچھ مول موج تو سننے ول توت گھس غم دفائی نا است سچ گھن غلطس مز مبتلا یہ اک بوڑ وجہ خبر تہ ون کھولت کھا نہ ون کھت بہس نا اشارن مز ون کہ نہ تگ مے سہ اور بہس ربس دپان ربا مے تھز نا اشارن پہ کی مے تھز اتھے کھل کی باین چھس بہ ون او جگر گوشا اگر چہ ربن بین دتھ بین تہ تیوت محبت مز نا دپس وت تھوت تور آئے وت سا تھوت ون سا کیا کیا پلو چھ انن امس مہ تھ ژ پر تاکہ امس گھس نا واپر مرد شکار کر محبت کس ناوس پہ آیا بھایا سمجھ بین مہ تھو پر کہین یم ساڑن دے دو تمہ حساب تہ دیزک نا کیا غلط قدم تلن پانس بہم دپن پلو ان اگر دپن پانچن ہتن اگر چہ وسط چھ ستن ہتن ہندن آٹھن شتن ہندن تیوت دہ محبت بایا بینن تیوت دک محبت یمن گھس نا متاثر ہکن وپر مرد کھا کر کیاز گن یمن عزتس بیاک مرد سہ انک چیز تو مگر جسم کاپی نوش لے گا سہ ان فراق یزار تو لیکن عزت کے ساتھ کھیلے گا اور پت کیا چھ گھن اکثر کور چھ خودکشی کرن تہ بھائی وجہ کیا یم بے غیرت لڑکہ یمن کورین فوٹو کر فوٹو یہ حاصل کرن ترو سا فوٹو ترو سا ویڈیو کور کز تہ پائے کور کیا نادان کہین کور چھ آمت نبی بناونا اللہ تعالیٰ چھ نبی سوزمت اک لچھ ژوہ ساس کتیا کور اس نہ کہین نبی کیاز یمن چھ صلاحیت دل چھ لکٹ بیکلن جلدی بیکلن آئی چھ دانا تہ آئی چھ اکثریت چھ بیکلن جلدی یمن چھ واپر لڑکہ دپان ترا سا پنی فوٹو تراون ترا سا پنی ویڈیو ترک ون چھ امس یہ لڑکہ پگہ دن غلطچ دعوت یہ دپان نہ نہ یہ غلطی ہیک نہ بہ کر سہ دپان بہ کھار فوٹو نیٹس کران چھس بلیک میل امس چھ پائی آسان میون ویڈیو چھ لڑکن اتھ مین فوٹو چھ لڑکن اتھ امس چھ پتہ اکی وتھ وتھ یون اتھ شیطان مہ ترایس سہ دپان کر خودکشی پرد روزی استغفر اللہ نہ خدا ہی ملا نہ وسالی سنم نہ ادھر کا رہا نہ ادھر کا رہا کاش امس گھر آسن بھائی دتمت سہ محبت وپر لڑکس کن گھان متاثر کاش امس مال ماج وقت آسن دتمت امس چھس مالس ماج ون ہیا اولادن تھی تھا موبائل بند دو محبت یمن کھو بت یمن تھی یمن کر لگیو لگیو نماز پہ تلک پانس سیت قرآنس پہ تلک پانس سیت قرآن پڑھو نماز پڑھو بس محبت ویز دک محبت تیوت محبت دتک تیوت محبت کل پہ کھاڑک محبت تاکہ وپر مرد گھس نا چانہ بچی سی ہکن گندت تہ چھا سمجھس کی یون بین دن پنن بائن محبت بائی دن پنن بین محبت دوستن تہ کرو اکرام مالس تہ کرو اولادن چھس بہ ونان پنس مالس ماج کر بلائے لگے قدر
ییٚلہِ مول موج تنٛگ یی سُہ بَنایہِ نہٕ بدل اولاد کٲنٛسہِ، البتہ سُہ ہیٚکہِ بد دُعا کُنہِ ساتہٕ دِتھ، کیٛاہ ہیٚکہِ دِتھ؟ اگر مٲلۍ ماجہِ بد دُعا دِتُے بَس یہِ چھے تبٲہی.